مالِنیو ہو، مالِنیو ہو، مالِنیو ہو، مالِنیو ہو، ؤرِوٮ۪ن سۭتۍ وارٕ چھَس نو، چارٕ کر میون مالِنیو ہو، ؤرِوٮ۪ن سۭتۍ وارٕ چھَس نو، چارٕ کر میون مالِنیو ہو، ؤرِوٮ۪ن سۭتۍ۔ گرِ درٛایہِ صابنہٕ ٹیٖس، نوٚٹ مےٚ پھُٹمو مالِنیو ہو۔ گرِ درٛایہِ صابنہٕ ٹیٖس، نوٚٹ مےٚ پھُٹمو مالِنیو ہو۔ یادی توم نٹی نوٹا، نتہٕ نٹہِ چھے سار مالِنیو، ؤرِوٮ۪ن سۭتۍ وارٕ چھَس نو، چارٕ کر میون مالِنیو ہو، ؤرِوٮ۪ن سۭتۍ۔ واے میانہِ خۄدایا، یہِ مٔمی کیٛازِ چھِ مےٚ پٮ۪ٹھ یہِ ظُلُم گار؟ کُس دۄہ آسہِ سُہ، ییٚمہِ دۄہ مےٚ یہِ پَنٕنۍ کوٗر سَمجھِ؟ اے میانہِ خۄدایا، کر تہٕ وۄنۍ مےٚ پٮ۪ٹھ پَننُے رحم۔ بہٕ چھَس واریاہ ظُلمَس منٛز وٕنکٮ۪ن۔ ہے رفیع، ژٕ کیٛاہ یور کران؟ اہن، ژےٚ مےٚ وَنیٛاوُے گرِ یور کھٔسۍ نہٕ، ژٕ کیٛاہ کرنہِ کھٔژٕکھ یور؟ تۄہہِ نار لوٚگُے یَتھ باغس، أسۍ نہ دِمو دوا تہِ کِہیٖنۍ۔ اہن، ژےٚ چھُ یَتھ کھورس کرٛیک بندیج کٔرِتھ، ژٕ کھٔژٕکھ باغس پٮ۪ٹھ، ژےٚ کٔمۍ ووٚنُے باغس پٮ۪ٹھ کھس؟ نو جمشید لگہِ، بہٕ کتہِ بیٚہمہٕ ہا گرِ؟ آ مول کھالہِ نا یور تہٕ پانہٕ بیٚہمہٕ ہا گرِ۔ مےٚ آو سوٗنٛچ تُہُنٛدُے، مےٚ دوٚپ میون چھُ گژھان گرِ غلطٕے بِہُن، وۄنۍ سادہو ییٚتٮ۪ن۔ اگر نہٕ کُنہِ سادہو تہِ، تیٚلہِ تہِ ہا کرہو ییٚتٮ۪ن کتھٕے وتھٕے۔ مےٚ آو سوٗنٛچ لگیو جمشیدا تُہُنٛدُے۔ ہے ناے رفیع، اہے ژےٚ پننُے دود چھُ یتھ کھورس، کیٛاہ کرکھ ژٕ یتھ باغس پٮ۪ٹھ؟ ناے نیر ژٕ گرٕ، ییٚتہِ ناے چھُ بِہُن، نتہٕ وسے بہٕ تہِ سۭتۍ۔ ژےٚ مے ووٚنُے کٲنٛسہِ یور کھس، تلے ژٕ مان مےٚ۔ تو نار لگیو جمشیدہ، مےٚ کُس سُہ وَنہِ ہا؟ مےٚ دوٚپ مٲلِس، وۄنۍ بیٚہہ ژٕ وۄنۍ گَرے تہٕ وَلہٕ أسۍ کھسو جمشید تہٕ بہٕ۔ سُہ حظ چھُ وۄنۍ گَرے تہٕ نہ وَلہٕ جمشید لگہِ اَسہِ کیٛاہ لگہِ۔ کر وۄنۍ جلدی، پَتہٕ گژھِ ژیر۔ وَلو مےٚ حظ چھُ کھور ٹھیٖک، کینٛہہ نہ حظ چھُ پَرواے، مہ ہےٚ ژٕ ٹٮ۪نشَن۔ نٔے رفیع، مول چھے تیٚلہِ گَرے؟ تٔمۍ تہِ ہے کوٚر تیٚلہِ اَصلٕے۔ اہن نیر واتھ ژٕ تہِ گرٕ، پانے چھکھ بٮ۪مار۔ بیٚیہِ کٔرۍ زِ اکھ تہِ کٲم، ماجہِ ہے ؤنۍ زِ دٔپزٮ۪س تٔمِس کھالُن چایہِ کپہ، تٔمِس ما لگہِ ٹایم، مےٚ چھُ ییٚتہِ کُنے زٔنۍ رٹُن وۄنۍ آب، نیر وَسہِ ژٕ تہِ گرٕ۔ نو جمشید لگہِ کیٛازِ وَس گرٕ؟ تُلہٕ کینٛہہ نہ حظ چھُ پرواے، نو بے ٹھیٖک چھَس، مےٚ نہ حظ چھُ کینٛہہ پرواے۔ وَلو مو کر وۄنۍ کتھے ہوت، وَلو جلدی جلدی رٹو دۄنوَے بٲژ تہٕ پتہٕ گژھو دۄنوَے گرٕ۔ کینٛہہ نہ حظ چھُ پرواے، تُلہٕ وۄنۍ کر وۄنۍ جلدی تیٚلہِ۔ اہنہِ ژٕ تہِ کتے مانکھ؟ وَلے رٹو وۄنۍ تیٚلہِ جلدی جلدی آب۔ اہنہِ بہٕ چھُس شُکر پران رۄبس کُن، مےٚ چھِ تٔمۍ یِژھ زنان دِژمٕژ۔ کیٛاہ گوٚوُس، کیٛاہ گوٚوُس؟ نار لوٚگے گورنیٹس۔ نٔے گورنیٹن کیٛاہ تام پاور میٖٹر أنۍمٕتۍ۔ نٔے یِمن کیٛاہ کرُن یِمن اخبار میٖٹرن ییٚتہِ؟ دپان ہے 15 15، 16 16 ساس واتہِ وۄنۍ بجلی۔ کیٛاہ گوٚوُس، کیٛاہ گوٚوُس رۄہتہِ؟ وۄنۍ کٕہٕنۍ گرن گژھو، نٔے اَسہِ نٔے رٮ۪تُک گُزارٕ اوس ییٚتہِ آسان، نٔے اَسہِ نٔے کالچن اوس منٛزٕ بتہٕ تہِ آسان۔ وۄنۍ کیٛاہ کرو رۄہتہِ؟ نٔے ژٕے وَن، یہِ چھکھ نٔے وٕچھان مےٚ کیٛاہ گوٚو یتھ بٕتھِس؟ نٔے مےٚ رگہٕ لجہِ وۄنۍ پھٹنہِ، وۄنۍ نَے گوٚژھُم ہارٹ اٹیک گژھُن۔ ہۄپٲرۍ گوٚوُم بلڈ پریشر تہِ ہاے۔ کیٛاہ گوٚوُس، کیٛاہ گوٚوُس؟ افسوٗس، افسوٗس، تو غنیا، ییٚلہِ تہِ ژٕ نٮ۪بر درٛاوُکھ، تیٚلہِ تہِ ہا ؤنِتھ کینٛہہ پھکھ کتھ۔ اہن، ژےٚ وَنیٛاوُے نہ مےٚ، بیٚہہ أنٛدرٕ کنی، کر أنٛدرٕ کنی یہِ کُبیر ناس۔ آ، ییٚلہِ تہِ ژٕ نٮ۪بر درٛاوُکھ، ژٕ آو چھُکھ انان یِمے وٕجاڑ کتھٕ اور سۭتۍ۔ تٔے رۄہتیٚے، رۄہتیٚے، کیٛاہ بنی ژےٚ؟ زانٛہہ چھے اتھ شِکمس منٛز کتھ وٮ۪پان۔ نَے دیُت نہٕ کینٛہہ درٛۄجر دٲرِتھ۔ یہِ تہِ کھوٚتے وۄنۍ مے خطا۔ آ، یے گورنیٹن اوٚن کیٛاہ تامتھ اخبار میٖٹر، دپان وۄنۍ یی 14 14، 15 15، 16 16 ساس رٮ۪تہٕ پتہٕ رٮ۪تہٕ۔ نَے وۄنۍ کیٛاہ کرو؟ یہِ اوسُم ییٚتٮ۪ن رسول کاک ونان، سُے اوس دپان یِتھ پٲٹھۍ گژھِ۔ آ، ژٕ چھکھ یہِ تہِ کھالان مے خطا۔ وۄنۍ زن درٛایاس بہٕ نٮ۪بر۔ تِمو آسہِ ہا میٖٹر تہِ لوگمُت، ییٚلہِ ژےٚ پگاہ بجلی نیٹ واتہِ ہی برونٛٹھ کُنتھ، پتہٕ ترِ ہی فکرِ۔ تو غنیہ، بجلی نیٹ نا، او بجلی بِلو چھِ۔ اہن ژےٚ لوٚگُے پھپھر گژھنہِ، نہ وُنہِ نَے I سون میٖٹر لاگنہِ۔ ییٚلہِ سون میٖٹر لاگنہِ یِن، مےٚ باسان ژےٚ گژھی رگ شاٹ۔ تو غنیہ، بیٚیہِ کتٮ۪و یِن تِم یور میٖٹر لاگنہِ؟ اہن ییٚتے بہٕ ڈانٛگ ہٮ۪تھ دروٚڑکھ، تو تِم نہ یِن کُنہِ أتھی۔ اہن ییٚتے بہٕ لِتھناوکھ ییٚتنٕے۔ تۄہہِ تھاو تۄہہِ وۄنۍ رۄہتہِ، یِم ٹٔر پٔر ناے چھِ چلان، یِمے چھِ چلان ییٚمسٕے غنیَس نِش، اورے دِنے پھوٗٹِس ٹاس کُنہِ جایہِ، مے اجاد بکواس کران۔ اہنہِ رۄہتہِ یے سہل آسہِ، یہِ چھُ گورنیٹن کوٚرمُت، یِم کتے چھِ پتہٕ مانان، یِم یہِ کران چھِ تہِ چھِ تِم کران۔ آ رۄہتہِ وٕنکیٚنَے سانہِ کٔشیٖرِ پٮ۪ٹھ یِوان ظُلُم کرنہٕ۔ آ أسۍ کیٛاہ کرو؟ اَسہِ ونان اَسہِ چھُ تی کرُن لگے۔ آیہِ اوترٕ بلڈوزر ہے ہے ژھٕنہِ ہے مکان وٲلۍ وٲلۍ۔ پتہٕ ووٚنکھا کٲنٛسہِ کینٛہہ؟ اگر نہٕ تِم پانہٕ رُکایے، تِم کتے مانہِ ہن؟ وۄنۍ لوگُے یِمو یہِ پاور نیٹ۔ آ وۄنۍ کیٛاہ ہے کرو؟ یِمن کُسٕے رُکایہِ رۄہتہِ؟ یہِ چھُ لگے سانہِ کٔشیٖرِ پٮ۪ٹھ یِوان وٕنکیٚن ظُلُم کرنہٕ۔ نہ یِمے پاناین أسۍ پتھر، تِمن فقیٖرن ہٕنٛدۍ پہاے پاوناین أسۍ یِم۔ تو ہاو غنیہ، یہِ چھُ وٕنکیٚن کٔشیٖرِ ہٕنٛدٮ۪ن لُکن پٮ۪ٹھ ظُلُم چلان۔ اہا وۄنۍ کیٛاہ ہٮ۪کو کٔرِتھ؟ اہا بہٕ ما مانکھ، بے لانٛگ ہٮ۪تھ دروڑکھ ییٚتہِ، بہٕ ناو سیٚکھ ٹٔر ؤر مانان۔ تۄہہِ رۄہتہِ، مےٚ ہے باسان سون دُنیا اوس یوٚتُے تامَتھ۔ بس، وۄنۍ نَے ہٮ۪کو أسۍ اَمہِ اورٕ کینٛہہ کٔرِتھٕے لگے۔ رۄہتہِ، اگر میون مانکھے، کرِ وٕنکیٚن عبابتھا وبابتھا، مے آسہِ أمِس نۄشہِ وۄشہِ کینٛہہ ونان۔ یہِ ہا چھُے گۄناہ، یتھ ہے چھِ لگے پٔتِم دۄہ چلان، ییٚتے آسہِ یِوان سارنٕے نیرُن، یتھ ہے أنۍ ہے لگے وٹن وٹن، یتھ ہے اوٚنُکھ گُدرِتھٕے، یتھ ہے آسی نیرُن۔ اگر میون مانکھے، کرِ سُدرٕنٕچ کوٗشش، پرِ نٮ۪مازا وٮ۪مازا کُنہِ جایہِ۔ او ہاو غنیہ، یتھ دُنیاہس منٛز چھِ یِژٕے ہن لاران یِہوٚے عبادت پانس۔ اہا بیٚیہِ دپان أسۍ پننِسٕے پاورس، بِلہٕ دِیِو بِلہٕ، رۄپیہِ دِیِو ہُژاہ تہٕ ییٖژاہ۔ اہا کرو کیٛاہ أسۍ؟ اسے تاونس لٲگۍ یِمو۔ تۄہہِ رۄہتہِ لگے ؤنِتھ، تیٚلہِ کتھٕے ونان ظُلُم؟ أسۍ ہے چھِ وٕنکیٚن یِوان ظُلمس منٛز ہٮ۪نہٕ۔ وۄنۍ چھِ أسۍ أکسٕے پٮ۪ٹھ بروسہٕ، سُہ گوٚو خۄدایس پٮ۪ٹھ۔ بیٚیہِ نہ چھُ از کٲنٛسہِ پٮ۪ٹھ بروسہٕ تہِ پٮ۪وان کرُن۔ نہ، أسۍ ہے چھِ وٕنکیٚن ظُلمس منٛز یِوان ہٮ۪نہٕ۔ وۄنۍ چھُ خۄدایسٕے تام سورُے، یہِ وۄنۍ کرِ، سُے کرِ۔ تہٕ وہنہٕ غنیہ، بہٕ گژھے تاج نِش۔ سۄ تٲج ٲسٕم دپان راتہٕ پٮ۪ٹھ یوٚتن یِس 10 مِنٹن۔ اہا وۄنۍ چھُم نہٕ گژھُن تہِ۔ بہٕ نِمے تٔمِس از کینٛہہ ٹھُل ٹرٛے وُل ٹرٛے، سۄ چھے ٲسمٕژ بٮ۪مار۔ تۄہہِ رۄہتہِ یُتھ نَے وۄنۍ کینٛہہ فرٛاڈ ویڈ کرٮ۪کھ، یُتھ نَے اَمِچ کتھ ونہِس، تِمے چھِ بِچارِ سخ غریٖب۔ یُتھ نَے کینٛہہ ونہِس، تمہِ سۭتۍ ژَلی پتہٕ تٔتی پونٛپُر نیٖرِتھ۔ پتہٕ کیٛاہ بنہِ، یُتھ نَے یِم پھٲتِر کتھ ونہِس، آ ژےٚ پٮ۪ٹھ چھا بروسہٕ؟ تو ناو غنیہ، تیوٗت دٮ۪ماغو چھُ مےٚ۔ تُلہٕ بیٚہو ژٕ، کر ژٕ کُبیر ناس، نس تہِ تھۄکہٕ ہاو ترٛایَتھ یپٲرۍ۔ تہٕ تاجہِ، ٹھیٖک پٲٹھۍ چھکھے، اصٕل پٲٹھۍ چھکھے؟ بہٕ آسہٕ راتھ آمٕژ لگے خبرِ۔ مےٚ ٲسٕے آمٕژ گرِ سۄ پھکلہٕ دِنۍ نوش۔ اہنہِ تٔمی اوسُے آز بیٛاکھ ڈم لوگمُت۔ تہٕ دپان مےٚ لوٚگ دب مالنہِ تہٕ مےٚ چھُے کھور پھُٹمُت۔ آ، بہٕ کیٛاہ مانہس؟ مےٚ آسہِ سُہ صُبحٲنٕے وٕڈٕر۔ تہٕ اہنہِ لگے رۄہتہِ اصٕل پٲٹھی، خۄش پٲٹھی۔ تہٕ کیٛاہ گوٚوُے ژےٚ؟ ییٚلہِ تہِ ژٕ یور چھکھ یِوان، تیٚلے چھکھ تٔمِس نۄشہِ ہٕنٛز کتھ تُلان۔ یہِ ہاے چھُے گۄناہ۔ تٔمِس نہ چھکھ ژٕ دِوان کُنہِ جایہِ ٹیوٚنٛڈ ٹھہراونہٕ۔ تہٕ بنی کیٛاہ ژےٚ؟ نَے سُدھر وۄنۍ، سُدھر وۄنۍ، کیٛاہ گوٚوُے؟ تہٕ اہنہِ، سۄ چھے ڈامبل۔ اہنہِ سۄ چھنہٕ ڈامب لاگان۔ پٔتمہِ لٹہِ تہِ لٲگۍ ڈامب، آز تہِ اوسُن ڈامب اوٚنمُت لٲگِتھ۔ آ، بہٕ کیٛاہ مانہس؟ تَلَے ژھٕن وۄنۍ تٔمِس بلاے، ژےٚ گٔیے فرقہ ورقہ؟ اہنہِ لگے رۄہتہِ، گٔیَمَے فرق۔ آزے چھُم یسانٕے۔ پانہٕ وَن ژٕ خبرا، پانہٕ اوس یہِ یسانٕے۔ تہٕ اہنہِ لگے تاجہِ، بہٕ چھَس ٹھیٖک پٲٹھۍ۔ اہنہِ بہٕ اوسُس گرِ بِہِتھٕے، اورٕ آو غنی دَوان دَوان، تٔمِس ٲس شانٛش کھسان۔ مےٚ دوٚپ، خبر کیٛاہ دٔلیٖل چھِ گٔمٕژ۔ تہٕ سُہ آیہِ اورٕ، دوٚپنم، اورٕ چھِ کیٛاہ تام ویٹر لاگان، وۄنۍ یی 10 10 15 15 ساس بِل۔ اہنہِ بہٕ گٔیایس ہارٹ فیل۔ تہٕ اہنہِ لگے رۄہتہِ، مےٚ تہِ ہے بوٗز تی۔ سلام تہِ ہے اوس ونان، دپان اوس، یِتھ پٲٹھۍ لاگن وۄنۍ میٖٹر۔ تہٕ ویٹر ناے، گۄڈے چھکھ ژٕ ونان ادلہِ بدل۔ تتھ ہے چھِ ونان میٖٹر۔ نَے وۄنۍ کیٛاہ کرو لگہِ؟ اسہِ غریٖبن پٮ۪ٹھ ہے چھُ ہر وِزِ ظُلم یِوان کرنہٕ۔ نَے یہِ چھُ اسہِ غریٖبن میٖٹر۔ نَے أمیٖرن کیٛاہ باسہِ لگہِ؟ أمیٖرے چھِ آسان أمیٖرے۔ یہِ ہے چھُ سورُے یِمن غریٖبن۔ بیٚیہِ آسہِ۔ وَلَے وۄنۍ سون تہِ ہے خۄداے، مٔہ ہےٚ رۄہتہِ ٹٮ۪نشن۔